بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ السلام علیکم پیارے بچو، جماعت ساتویں، مضمون اردو، عنوان کشمیر کے دلکش باغات۔ کشمیر کے باغات اپنی خوبصورتی کی وجہ سے انتہائی پرکشش ہے۔ دنیا کے کونے کونے سے یہاں سیاح آتے ہیں اور قدرتی حسن اور انسان کے ذوق و جمال دونوں کی داد دیتے ہیں۔ ان باغات کی وجہ سے جنت بے نظیر کشمیر کی خوبصورتی دوبالا ہو گئی ہے۔ کشمیر کے قدرتی مناظر، یہاں کی برف پوش پہاڑیاں، اچھلتی کودتی ندیاں اور سرسبز میدان یہاں تو سال بھر سیاحوں کے لیے باعث کشش ہے، لیکن ان باغات کی سیر کے لیے اپریل سے اکتوبر تک کا عرصہ زیادہ مناسب ہے۔ مجھے امید ہے کہ اس سال تم یہاں ضرور آؤ گے اور گرمیوں کی چھٹیاں یہاں گزارو گے۔ میں تمہیں کشمیر کی صحت افزا مقامات کے ساتھ ساتھ ان باغوں کی سیر بھی کراؤں گا۔ خدا تمہیں سلامت رکھے۔ ییٚمہِ دۄہ اَسہِ لیسن پوٚر، تَمہِ دۄہ ووٚن گۄڈٕنِکی دۄہ، یہِ چھِ چِٹھۍ لیکھان دوستس، یاور حیات چھِ لیکھان چِٹھۍ۔ دَپان چھُس، یِمن کشمیر کے دلکش باغاتن ہُنٛد چھُ تٔمِس تَتھ منٛز تذکرٕ کران۔ آز ییٚتہِ پٮ۪ٹھ اوس پوٚر کشمیر کے باغات، یِم کشمیٖرس منٛز یِم باغات چھِ، نِشاط، شالمار، چشمہ شاہی، پرے مال، باقی باقی، دَپان یِم چھِ پننہِ خوٗبصوٗرتی سۭتۍ انتہٲیی پُرکشش۔ گوٚو، یِمن کُن زیادٕ مٲیِل اِنسان گژھان چھُ۔ دُنیہکیو کوٗنو کوٗنو پٮ۪ٹھ چھِ یور سیاح یِوان، سیاح گٔے سٲلٲنۍ۔ تہٕ اللہ تعالیٰ سٕنٛدِس قُدرتی یِم حُسنُک یُس یہِ کشمیٖر چھُ، اَمیُک لطف چھُ تُلان۔ بیٚیہِ چھِ اَتھ داد دِوان۔ یِمو باغاتو کہِ وجہ سۭتۍ چھِ کشمیٖرٕچ خوٗبصوٗرتی دُگنہٕ دُچند گژھان۔ کشمیر کے قدرتی مناظر، یِم اللہ تعالیٰ ہن بنٲے قدرتی، یہاں کی برف پوش پہاڑیاں، اچھلتی کودتی ندیاں، سرسبز میدان یوں تو سال بھر سیاحوں کے لیے باعث کشش ہے۔ ؤری کِس ؤریَس چھِ سیاح یور یِوان تہٕ یَتھ لطف تُلان۔ مگر یِمن باغن منٛز، یِم باغ چھِ نِشاط شالمارن چھِ، اَتہِ چھِ اپریل پٮ۪ٹھ اکتوبرسٕے تام زیادٕ مُنٲسِب آسان۔ یہِ دوست چھُ أمِس لیکھان، مےٚ ہسا چھِ اُمید کہِ ییٚمہِ ؤری یِکھ ژٕ یور ضروٗر تہٕ گرمین ہٕنٛز چھُٹی گُزارکھ ژٕ ییٚتی۔ بہٕ نِمَتھ ژٕ کشمیٖر کٮ۪ن یِمن صحت افزا مقامن پٮ۪ٹھ، کرناوَتھ یِمن باغن ہُنٛد سیر۔ تہٕ خدا تھٲینَے ژےٚ صحیح سلامت۔